امیر المومنین چھو فاروق اعظم ولی حضر رضی اللہ تعالی تو ایسا مشرب ہی گمت بوسو شوری برمت یہ زور پرن رضی اللہ تعالی عنہ آج شنید پڑھنے یہ کیا وجہ پرن آجا ویشش مراست ماروار چھ ساری چیز نیون حلق چھو زانن ساری چیز نام مبارک بوزت صلی اللہ علیہ وسلم پرن صحابی سن نام مبارک بوزت رضی اللہ تعالی عنہ پرن چھ مراست یتھے پٹ دی خس پنن وراثت چھینت کوڑی و شکار پتھر مول زون حلق اند باز ترون شکار پتھر پگا کورستن پھر اخر چھوٹ کل کے چھوٹستن پنن مس آج شو موس وشن موس کوڑی کن مگر لسشن کات کرنچ جرات اٹھ میں تام لوگو کوڑن کمیز بنت نئیم من چھوک دپن من لوگیو پھر اخر یادار لسی سلاگیا وائنی بےغور تو سا لاگیا وی نیمی من فراق یزار لاگیا اٹھمہ تام لوگ تھس قمیض بنٹ اٹھمہ تام دت تھس سائیکل چلاون بی دت تھس سکوٹی چلاون وی مانے سا نیمی من بچھس نہ لڑکہ سچ دپن بچھس نہ لڑکی کی بچھس لڑکہ چھس لڑکہ لڑکی چھس نہ بہ شہر کا نقشہ ہی الٹا نظر آتا ہے لڑکی نظر آتی ہے تو لڑکا نظر آتا ہے یم لکٹ مسل چھ دینس مز اہمیت حامل لاہور چھ یہ وراثت نیون تھی پریچو پنن ماجن کورن تمن چھ شیٹھ وہری ون تگن پڑنے رضی اللہ تعالی تمس درود ابراہیم تگن شیٹھ وہری ماج پڑنے دپن درود ابراہیم آس کھکر بولوی سا دپن درود ابراہیم چھ کھکر آج زرگر ان داستان او اسماعیل میرون داستان سن یت قومس کھکر یت باسو درود ابراہیم کھکر یت چھ نماز سچن شیٹ ورین پرن تگن کی مگر ڈیکوریشن چھ یہ تگن تمس تہ کرن یس قرضس پہ کوڑ انن خاندرک پانس مگر تمس تہ چھ پنچان ساسن ڈیکوریشن کرن تگن مگر امس تہ چھ نماز تگن پرن اس نینہ حلقہ یم چیز نینہ حلقہ